Assalamu alaikum wa rahmatullah, dear students. Let's shoot the tennis paran. So, as poor uses a tennis to a human thread, man tennis and mans, you know, yet man kind of says when I'm present tennis, past and future tennis. But say someone can come, it poor eski, but as a human, yeah, you brought queen tennis to. ژور ژور قٕسٕم گژھان یَتھ أسۍ أکِس چھِ وَنان پرٛٮ۪زَنٹ اِنڈٮ۪فنِٹ وٕنۍتوس یا اِنڈٮ۪فنِٹ وَنوس اِنڈٮ۪فنِٹ وٕنۍتوس یا سِمپٕل وٕنۍتوس بیٚکِس چھِ وَنان کَنٹِنیوٗوَس یا پرٛوگرٮ۪سِو بیٚکِس چھِ وَنان پٔرفٮ۪کٹ بیٚکِس چھِ وَنان پٔرفٮ۪کٹ کَنٹِنیوٗوَس تہٕ یِتھ کٔنۍ چھُ تہٕ پرٛٮ۪زَنٹ سِمپٕل یُس أسۍ وَنان یُس کٲم زَن بِلکُل اِنسان آز کَران چھُ تَتھ چھِ أسۍ پرٛٮ۪زَنٹ سِمپٕل وَنان یا یُس یوٗنِوَرسَل ٹرٛوٗتھ آسان چھُ مِثال یوٗنِوَرسَل ٹرٛوٗتھ چھُ یَتَتھ چھِ أکِس سٮ۪نٹٮ۪نٕس دِتھ مِثال آنٮ۪سٹی دَ بٮ۪سٹ پالسی اَتھ منٛز گژھِ نہٕ کانٛہہ رَدٕ بَدَل کینٛہہ یورٕ یہِ چھِ ہمیشہٕ خٲطرٕ یوٗنِوَرسَل ٹرٛوٗتھ چھِ یہِ تہٕ یہِ چھِ ہمیشہٕ پرٛٮ۪زَنٹ سِمپٕلسٕے منٛز روزان یا آفتاب چھِ ہمیشہٕ ایٖسٹ کَنۍ کھَسان دَ سَن رایز اِن دَ ایٖسٹ اور یہِ چھُ پرٛٮ۪زَنٹ سِمپٕلسٕے منٛز روزان تُہۍ زَن ؤنِو دَ سَن رایز اِز رایزِنٛگ اِن دَ ایٖسٹ نو یہِ رایٹ رانٛگ آے کیٛازِ یہِ چھُ یوٗنِوَرسَل ٹرٛوٗتھ یوٗنِوَرسَل ٹرٛوٗتھَس منٛز چھُنہٕ کانٛہہ چینٛج گژھان کینٛہہ یِم چھِ پرٛٮ۪زَنٹ سِمپٕلسٕے منٛز روزان یا اَن اِز دَ بٮ۪سٹ پالسی اگر کانٛہہ کٲم أسۍ کَران چھِ کٲم عادتہٕ مُطٲبِق کانٛہہ کٲم کَران چھِ مِثال بہٕ چھُس ڈیلی وۄتھان یِہے صُبحٲے 5 بَجے آی ویک اَپ أرلی اِن دَ 5 AM تَمیُک مطلب گوٚو کہِ یہِ چھُ مےٚ اَکھ ہیبِٹ اَکھ عادت اَتھ چھُ عادت اَکھ چھُ تہٕ اَتھ منٛز چھُنہٕ کانٛہہ چینٛج گژھان کِہیٖنۍ اَتھ منٛز آسہِ تۄہہِ لیکھِتھ کُنہِ جایہِ کانٛہہ ہیبِٹ مُطٲبِق کانٛہہ کٲم آسہِ کانٛہہ سٮ۪نٹٮ۪نٕس آسہِ تہٕ پَتہٕ آسہِ تۄہہِ تَتھ منٛز یہِ کٔرِو سُہ پرٛٮ۪زَنٹ پٔرفٮ۪کٹَس منٛز یا پرٛٮ۪زَنٹ کَنٹِنیوٗس منٛز تہِ پرٛٮ۪زَنٹ پٔرفٮ۪کٹ یا پرٛٮ۪زَنٹ کَنٹِنیوٗس منٛز تہِ چینٛج نہیں ہو سکتا یہِ اَن چینٛج رہتا ہے ہمیشہ پرٛٮ۪زَنٹ سِمپٕل میں ہی ہوتا ہے بَدل یا اِس تو پرٛٮ۪زَنٹ سِمپٕل میں کیٛاہ ہے ہی ڈرٛنٛکٕس مِلِک ڈیلی سُہ چھُ ڈیلی یعنی مِلِک چٮ۪وان تَمیُک مطلب گوٚو یِژ کہِ ہیبِٹ ہے یِژ کہِ عادت ہے یہِ روزِ ہمیشہٕ پرٛٮ۪زَنٹ سِمپٕلسٕے منٛز تہٕ امہِ علاوٕ اگر اِنسانَس پرٛٮ۪زَنٹ سِمپٕلَس منٛز چھُ کانٛہہ سُہ سٮ۪نٹٮ۪نٕس چَلان یہِ گژھان پرٛٮ۪زَنٹ سِمپٕلَس منٛز یِہے یہِ اگر أسۍ کَرو کٲم پرٛٮ۪زَنٹ سِمپٕلَس منٛز اگر اَسہِ کانٛہہ أرلی پٕلان چھُ اگر اَسہِ کانٛہہ أرلی پٕلان چھُ تہٕ بَدل یہِ چھُ پرٛٮ۪زَنٹ سِمپٕلَس منٛز یوٗنِوَرسَل ٹرٛوٗتھ اگر آسہِ یہِ چھُ پرٛٮ۪زَنٹ سِمپٕلَس منٛز روزان اگر کانٛہہ ہیبِٹ چھُ ہیبِچُوَل اٮ۪کشَن یَتھ أسۍ وَنان چھِ ہیبِچُوَل اٮ۪کشَن سُہ چھُ پرٛٮ۪زَنٹ سِمپٕلسٕے منٛز روزان تہٕ وٕچھِو باسان پرٛٮ۪زَنٹ کَنٹِنیوٗوَس یَتھ یا أسۍ پرٛٮ۪زَنٹ پرٛوگرٮ۪سِو وَنان چھِ یُس یہِ بِلکُل رِسٮ۪نٛٹ موٗمٮ۪نٛٹَس منٛز یُس کٲم أسۍ پَرِ گژھان آسہِ تَتھ چھِ أسۍ وَنان پرٛٮ۪زَنٹ کَنٹِنیوٗوَس گوٚو پرٛٮ۪زَنٹ سِمپٕل مطلب گوٚو یُس پرٛٮ۪زَنٹ موٗمٮ۪نٛٹَس منٛز کانٛہہ کٲم گژھان چھِ تَتھ چھِ أسۍ پرٛٮ۪زَنٹ سِمپٕل وَنان پرٛٮ۪زَنٹ کَنٹِنیوٗوَس یُس چھُ ڈِسکرایب کَران اٮ۪کشَن ٹیکِنٛگ پٕلیس ایز اَ رِسٮ۪نٛٹ موٗمٮ۪نٛٹ بِلکُل أسۍ پَرِ چھِ یہِ گژھان پرٛٮ۪زَنٹ کَنٹِنیوٗ یوٗز اِٹ ایز ایٚکشَن وِچ اِز سِٹٕل گویِنٛگ آن یُس کٲم چَلان آسہِ تَتھ چھِ أسۍ وَنان پرٛٮ۪زَنٹ کَنٹِنیوٗوَس یا پرٛٮ۪زَنٹ پرٛوگرٮ۪سِو اور پرٛٮ۪زَنٹ پرٛوگرٮ۪س میں ہم کیٛاہ کَرتے ہیں ہم اِس میں اِز ایم آر لگاتے ہیں اِن میں سے ایک آگزِلری وربٕز جِن کو کہتے ہیں آگزِلری ہیلپِنٛگ وربٕز یا آگزِلری وربٕز جِن کو ہم کہتے ہیں اِز ایم آر ہے اِس میں ہے اِز ایم آر یا چھِ أسۍ اِز کُنہِ جایہِ لگاوان یا چھِ أسۍ ایم لگاوان یا چھِ أسۍ آر لگاوان تہٕ وربٕز چھِ اِنٛگ لگاوان وب کہِ جو پہلے فارم ہوتے ہیں اِس کے آگے ہم اِنٛگ لگاتے ہیں تو پرٛٮ۪زَنٹ پرٛوگرٮ۪س یا پرٛٮ۪زَنٹ کَنٹِنیوٗوَس بن جاتا ہے یا کوٚی کٲم ہے یہِ چھُ مِثال یِہے کانٛہہ ایٚکٕسپیٚکٹِڈ ٹُو ٹیک پٕلیس یا کانٛہہ کٲم چھِ کانٛہہ پٕلان چھُ بِلکُل جلدی چھِ کانٛہہ کٲم گژھان واجِب پرٛوگرام چھُ بَنومُت اور پٕلان چھُ بَنومُت اور جلدی چھِ کانٛہہ کٲم کَرُن گژھان واجِب مِثال دَ پرٛٮ۪زَنٹ أسۍ وَنو دَ پرٛٮ۪زِڈنٛٹ اِز وِزِٹِنٛگ جے اینٛڈ کے تَمیُک مطلب گوٚو یہِ چھُ پٕلان بَنیومُت ایٚکٕسپیٚکٹ چھُ اور أرلی چھِ اَتھ پٕلانَس یِہے یہِ گژھُن تہٕ یہِ چھِ أسۍ پرٛٮ۪زَنٹ کَنٹِنیوٗوَس منٛز نِوان ٹھیٖک ہے اَب پرٛٮ۪زَنٹ پٔرفیکٹ ہے پرٛٮ۪زَنٹ پٔرفیکٹ مےٚ ٹُو ڈِسکَن اٮ۪کٹ ڈیٹ ہیز بیٖن جَسٹ فِنِشڈ ایز یعنی پرٛٮ۪زَنٹ پٔرفیکٹ چھِ أسۍ تَتھ کامہِ وَنان یُس اَسہِ وٕنہِ آسہِ مۄکلٲومٕژ پرٛٮ۪زَنٹ پٔرفیکٹ چھِ أسۍ وَنان تَتھ یُس کٲم اَسہِ وٕنہِ اَسہِ مۄکلٲومٕژ اِس کے لیے ہم کیٛاہ کَرتے ہم اِس کے لیے ہیز یا ہیو لگاتے وٲو کہِ تھٲڈ فارم آتی ہے ٹھیٖک ہے مِثال آی کے ساتھ ہمیشہ ہیو یاد آ آی ہیو فِنِشڈ ماے ؤرٕک اِس کا مطلب ہے کہِ ہیز یا ہیو آپ لگاتے ہیں وٲو کہِ آگے آف یا یہِ پاسٹ پٔرفیکٹ ؤرٕب کہِ تھٲڈ فارم لگاتے ہیں پرٛٮ۪زَنٛٹ پاسٹ پاسٹ پاٹسِپٕل جِسے کہتے ہیں تہٕ پاٹسِپٕل یعنی کہِ ڈِگری یا یِم فارم لگاتے ہیں ہے ہیز کے ساتھ اِس طرح پرٛٮ۪زَنٹ پٔرفیکٹ بن جاتا ہے
एक और बात है, टू एक्सप्रेस सम पास्ट एक्शन डेट कंटिन्यूस अप टू द प्रेजेंट मोमेंट, कहाँ काम से इस कर्मत पास्टस में स्टार्ट, कहाँ काम से पास्टस में कर्मत स्टार्ट मगर वो इन चीज़ें चलेंगी तथ लगा प्रेजेंट परफेक्ट याद थव कम पास्ट में स्टार्ट कर्म तो पास्ट में इस पे स्टार्ट कर्म वम चलानी तो तथ लगा पास्ट प्रेजेंट परफेक्ट मिसाल या इसने मिसाल भी दी है यहाँ है इट हैज रेनड ऑल द नाइट या आई हैव लर्नड उर्दू फॉर अ ईयर अक वरी पे उर्दू हेचान तमें मतलब को कम पास में स्टार्ट गम और वो कम चलानी तो ये तथ प्रेजेंट परफेक्ट वनान ठीक है तो गो पोर इस प्रेजेंट सिंपल अम खत क्या रूल्स प्रेजेंट प्रोग्रेस या कंटिन्यूस खत क्या रूल्स या प्रेजेंट परफेक्ट खत क्या रूल प्रेजेंट परफेक्ट मकलो या पास मज़ कम कर चलानी और तक लगा प्रेजेंट परफेक्ट प्रेजेंट परफेक्ट मज़ क्या लगा हैव लगा तो वर्ब थर्ड पार लगा इनशा पर्व बी कस्म सुबह बिह रहा फीम।